ادا، ادا، گۄڈٕ بوز کَتھ۔ ادا، ادا، اے، برادر، کَتھ بوز، برادر، کَتھ بوز۔ ٹَس نہ یہِ لوگمُت ییٚتہِ۔ اے، برادر، وٕچھ دٔلیٖل کیٛاہ چھِ۔ وَن۔ بہٕ چھُس میڈیا۔ ناظرین، میں ہوں آپ کا میزبان عامر بٹ۔ تو جیسا کہ آپ کو پتہ ہی ہوگا، 12تھ کلاس کا رزلٹ ڈکلیئر ہو چکا ہے۔ تو 12تھ کے بچے اچھے نمبرات سے پاس ہو چکے ہیں۔ تو آج ہم آئے پرہیز پورہ اسٹوڈنٹ سٹی میں۔ تو آج ہم بات کریں گے 12تھ کے کچھ بچوں سے جو پاس ہو چکے ہیں 12تھ میں اچھے نمبرات سے۔ تو آئیے ہم ان سے بات کرتے ہیں، آخر وہ پاس کیسے ہوئے۔ کیمرہ مین، پٔکِو تُہۍ۔ السلام علیکم۔ وعلیکم السلام۔ آ، ٹھیٖک چھِو حظ؟ تُہۍ ہیٚکِو حظ تھوٚد ؤتھِتھ 5 مِنَٹ؟ ؤنِو، ؤنِو حظ۔ آ، برادر، تُہۍ ہیٚکِو تھوٚد ؤتھِتھ؟ کینٛہہ چھُنہٕ۔ آ، تُہۍ چھِو 12تھَس پَتہٕ، تۄہہِ چھُو 12تھ کوٚرمُت پاس۔ آ، أسۍ چھِ تھوڑا، أسۍ چھِ میٖڈیا پٮ۪ٹھ، اَسہِ چھُ اِنٹروِو تۄہہِ کَرُن۔ تُہۍ کِتھ کٔنۍ گوٚو پاس؟ أسۍ کٔر ؤری کِس ؤریَس ٲسۍ محنت کران، گرِ ٲسۍ پران تہٕ پاس گٔے۔ اچھا، ؤری کِس۔ آ، ژٕ کیٛاہ اوسُکھ کران؟ مےٚ تہِ کٔر محنت تہٕ أسۍ گٔے پاس۔ آ، تُہۍ؟ مےٚ تہِ کٔر محنتٕے 12تھَس تہٕ أسۍ گٔے پاس۔ اچھا، تۄہہِ کیٛاہ چھُو بٕتھِ کرنُک اِرادٕ؟ تِم نیٖٹ، بہٕ کرٕ نیٖٹ کالِفاے۔ اچھا، نیٖٹ چھُو تۄہہِ کالِفاے کرُن۔ اچھا، تۄہہِ کیٛاہ چھُو پَتہٕ بٕتھِ؟ تۄہہِ؟ بٕتھِ بہٕ بَنہٕ بٕتھِ ڈاکٹر، اِنشاء اللہ دِمو، کَرو اچھا، کالِفاے MBBS۔ Doctor چھُو تُہۍ، ہاں؟ اہن حظ، آ۔ آ، تُہۍ کیٛاہ چھُو یَژھان بَنُن بٕتھِ؟ اِنجیٖنَر۔ آ، برادر، تُہٕنٛز راے کیٛاہ چھِ؟ مےٚ اوس نہٕ 12تھ کینٛہہ تہٕ مےٚ چھُ فٔسٹ سیٚم، مےٚ ٲس الیکٹریکل انجینئرنگ۔ اچھا، تۄہہِ ٲسِو الیکٹریکل انجینئرنگ۔ یہِ گوٚو ٹھیٖک۔ تو ناظریٖن، ییٚتہِ کٔر اَسہِ عام سٹوڈنٹس سۭتۍ کَتھ، یِہُنٛد وَنُن چھُ یی، أسۍ کَرو گُپن ڈاکٹری، اَسہِ چھُ گُپنَس سۭتۍ سَخ لگاو۔ یَپٲرۍ آ بایا، مےٚ نا ووٚن نہٕ گُپن ڈاکٹری، مےٚ ووٚن ڈاکٹر۔ ژٕ چھُکھ وَنان غلط کَتھ۔ ژٕ چھُکھ کران غلط کَتھ۔ مےٚ کیٛاہ ووٚن؟ ژےٚ ووٚن گُپن ڈاکٹر۔ مےٚ ووٚن ژےٚ سیوٚد، مےٚ چھُ ڈاکٹر، ژٕ چھُکھ وَنان گُپن ڈاکٹر۔ آ، برادر، یہِ آسہِ مٔنٛزی گژھان، یہِ آسہِ مٔنٛزی گژھان۔ کیٛاہ مٔنٛزی کیٛاہ؟ ژےٚ ووٚنُتھ، ژےٚ ووٚنُے نا۔ مےٚ کیٛاہ ووٚن؟ أمۍ کیٛاہ دوٚپ؟ مےٚ چھُ بَنُن ڈاکٹر، مےٚ کیٛاہ دوٚپ؟ گُپن ڈاکٹر۔ فرق چھِنا یِژٕے؟ یہِ چھُنا، یہِ گوٚو سیمٕے۔ گُپن ڈاکٹر گوٚو اکھ، اِنسان ڈاکٹر گوٚو بیٛاکھ۔ اچھا، تۄہہِ چھُ اِنسان ڈاکٹر بَنُن۔ اَسہِ چھُ وۄنۍ نوٚوُے رِپوٹر درٛامُت یَتھ گامَس منٛز۔ اِنسان ڈاکٹر تہِ چھُ آسان کانٛہہ؟ آ، برادر۔ اِنسان ڈاکٹر بَنُن۔ ہے برادر، یِم چھِ اِنٹروِو ہٮ۪وان۔ وٕچھمُت چھُے نا زٕہٕنۍ؟ مےٚ چھُنہٕ وٕچھمُت۔ کیٛازِ چھُے نہٕ وٕچھمُت؟ مےٚ بوٗز، تۄہہِ چھُ وۄنۍ کٔرِو تُہۍ، وۄنۍ کٔرِو 5 مِنٹَن ژھۄپہٕ، بہٕ دِمہٕ تھوڑا اِنٹروِو، ہٮ۪کہٕ حظ بہٕ کٔرِتھ؟ اگر نہٕ تۄہہِ یہِ چھُو اِنٹروِو دیُن، تیٚلہِ ؤنِو۔ نہ، کَتھ منٛز کَر غلط، مطلب، اچھا۔ کَتھ حظ سیوٚد کَران غلط کَتھ۔ اچھا، کیٛاہ چھُو تۄہہِ بَنُن؟ بیٚیہِ ؤنِو تُہۍ اَکہِ لَٹہِ۔ مےٚ حظ چھُ ڈاکٹر بَنُن۔ اچھا، تۄہہِ کیٛاہ چھُو تۄہہِ؟ سُہ چھُ نیٖٹ کَرُن۔ اچھا، نیٖٹ۔ تۄہہِ کیٛاہ چھُو بَنُن؟ اِنجیٖنَر۔ اچھا، اِنجیٖنَر۔ اِنجیٖنَر رشیٖدا؟ نہ، نہ، سُہ گوٚو، یہِ گوٚو نہٕ سُہ رشیٖد۔ اچھا، بدل رشیٖد۔ تو ناظریٖن، ییٚتہِ کٔر اَسہِ عام سٹوڈنٹس سۭتۍ کَتھ، یِہُنٛد وَنُن چھُ یی، أسۍ بَنو گُپن ڈاکٹر، اَسہِ چھُ گُپنَس سۭتۍ سَخ لگاو۔ تُہۍ حظ چھِو بیٚیہِ تی وَنان۔ ژٕ نیر، ژٕ تَتھ کیمرا کٔرِو بنٛد، تُہۍ نیٖرِو ییٚتہِ۔ نیر، نیر بھیا، نیر۔ ژےٚ چھےٚ نہٕ سمجھ یِوان کَتھ یورٕچ کِہیٖنۍ۔ یہِ چھُ وَنان مےٚ چھُ بَنُن ڈاکٹر، ہُہ چھُ وَنان مےٚ چھُ کَرُن MBBS qualify, یہِ چھُ وَنان مےٚ چھُ کَرُن نیٖٹ، ژٕ چھُکھ بیٚیہِ وَنان اورٕ چھُ گُپن ڈاکٹر۔ مقبر پٮ۪ٹھ آمُت چھُ۔ بھیا، تھاو ژٕ گۄڈٕ کیمرا۔ سون ضایع کران۔ تھاو ژٕ گۄڈٕ کیمرا۔ تۄہہِ چھُو سون ٹایم ضایع، اَسہِ آسہِ قۭمتی ٹایم وٕنکیٚس۔ نہ، اَسہِ دیُت اٮ۪نجاے۔ برادر، کَتھ بوٗزِو حظ۔ اٮ۪نجاے کرنہٕ آمُت۔ تے چھُ شور تُلان، ہے۔ أمِس وَنہٕ بہٕ اَکھ کَتھ۔ کیٛاہ پوٚز ہے ووٚن مےٚ۔ ژےٚ کیٛاہ چھُے بَنُن؟ مےٚ نہ اوس مےٚ 12تھ، مےٚ چھُ فٔسٹ سیٚم الیکٹریکل انجینئرنگ ہُنٛد۔ آ، کران چھُکھ وٕنکیٚس۔ بہٕ چھُس انجینئرنگ کران۔ بہٕ چھُس وَنان، ژےٚ کِتھ کٔنۍ چھِ دِوان تِم اَندَر اَژنہٕ؟ ژےٚ چھے ژھیٚیہِ تھٲومٕژ کیٛاہ؟ ژےٚ چھے ژھیٚیہِ، اَتھ چھِ وَنان فیشن۔ اَتھ چھِ وَنان فیشن۔ فیشن چھِ مےٚ وٕچھمُت۔ ژٕ مہٕ سَن میانہِ پٔرسنل لایفہِ کِہیٖنۍ۔ فیشن چھِ یہِ کیٛاہ؟ اَکھ سیکنڈ، اَکھ سیکنڈ، ژٕ مہٕ سَن میانہِ پٔرسنل لایفہِ۔ برادر، ہے، بوٗزِو حظ کَتھ، ژٕ مہٕ سَنٕے میانہِ پٔرسنل لایفہِ۔ مگر ژےٚ چھِنہ اَسہِ چھِ لڑٲے وڑٲے چھِ اَسہِ۔ لڑٲے کَتھ چھِ کران؟ ژےٚ چھُو غلط کَتھے وَنان، ژٕ کر کیمرا بنٛد، نَتہٕ نیر ییٚتہِ۔ أسۍ چھِ اٮ۪نجاے کران۔ ہے برادر، گۄڈٕ بوز حظ کَتھ۔ ژٕ چھُکھ غلط کَتھ وَنان۔ أمِس دِ وَنُن، چھِنہ درٛامٕتۍ نٔوۍ رِپوٹر، چھِنہ درٛامٕتۍ۔ اَتہِ توتہِ بوٗزِو تُہۍ، ہُہ، اَسہِ نوٚو رِپوٹر آسہِ درٛامُت، پَتہٕ چھِنہ شوٗب کَتھ کَرٕنۍ، ژےٚ چھِنہٕ کَتھ کَرٕنۍ شوٗب۔ اچھا، آ، برادر، آ، ؤنِو۔ آ، برادر، ؤنِو حظ، تۄہہِ کیٛاہ چھُو بَنُن؟ طریٖقہٕ چھِ کَتھ کَرنُک۔ کران کیٛاہ چھِو تُہۍ، تۄہہِ کیٛاہ چھُو؟ مےٚ ووٚن ہَتہِ لَٹہِ، بہٕ چھُس الیکٹریکل انجینئرنگ کران۔ تو ناظریٖن، ییٚتہِ کٔر اَسہِ أمِس عام سٹوڈنٹس سۭتۍ کَتھ، ییٚمۍ سُنٛد وَنُن چھُ یی، بہٕ ترٛاوٕ انجینئرنگ أتی، بہٕ کرٕ گُپن ڈاکٹر جویِن۔ بہٕ حظ تھاوٕ یہِ مایِک پَتھر، تھاو فون بنٛد وٕنہِ، تھاو فون بنٛد۔ برادر، یہِ چھُ وَنان بیٚیہِ تی۔ برادر، کَتھ بوز، ہے، گۄڈٕ بوز کَتھ۔ ہے، گۄڈٕ، اَدٕ، اَدٕ، گۄڈٕ بوز، اَدٕ، گۄڈٕ وَنے بہٕ کَتھ۔ ژےٚ چھُکھ کیٛاہ تام نَژان، یہِ چھُ یی کران۔ کیٛاہ نَژان؟ گوٚو یہِ نَژُن کیٛاہ گوٚو؟ نَژُن کیٛاہ؟ نَژُن کیٛاہ؟ تھاو بنٛد، أسۍ تھاوو بنٛد، أسۍ تھاوو بنٛد۔ مےٚ کیٛاہ غلط کٔر؟ مےٚ کیٛاہ غلط کٔر؟ مےٚ کیٛاہ غلط کَتھ کٔر؟ أمۍ کیٛاہ غلط ووٚن؟ ترٛیٚیہِ لَٹہِ أمۍ کیٛاہ غلط ووٚن؟ أمِس چھُ وَنان اَکھ کَتھ، أمِس چھُ وَنان ژۄچہِ وُر تہِ چھِ دِوان تَموکھ۔ تَموکھ اورٕ۔ ہے برادر، ہے۔ کٲشِر وۄنۍ کیٛاہ، وۄنۍ زَنا بَنیو تُہۍ ژۄنوَے گُپن ڈاکٹر پَتھ، اَتھ منٛز چھا اَسہِ کٔر نہٕ کَتھ، ژٕ وٕچھ گۄڈٕ أمِس کیٛاہ ووٚن اَسہِ تہٕ أمۍ کیٛاہ چھُ وَنان اورٕ۔ او، اَدا، وۄنۍ گٔے حظ برادر، غلطی۔ اچھا، برادر، اچھا، ژےٚ کیٛاہ أمِس ووٚن اَسہِ پانٛژِ لَٹہِ، پانٛژِ لَٹہِ چھےٚ غلطی گژھان، اَکہِ لَٹہِ گژھان، دۄیہِ لَٹہِ گژھان۔ اچھا، ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ کیٛاہ ووٚنُتھ؟ تَتھ ژےٚ کیٛاہ ووٚن؟ نَے، بہٕ چھُس اِنجیٖنٔرِنٛگ کَران، ژٕ چھُکھ أمِس وَنان، ژٕ چھُکھ اِنجیٖنٔرِنٛگ ترٛاوٕنۍ۔ توتہِ چھُکھ ژٕ تی کَتھ وَنان، ژٕ چھُکھ مقبر پٮ۪ٹھ آمُت۔ گۄڈٕ وَنے بہٕ کَتھ اَکھ برادر۔ ییٚمۍ کٔر گورمٮ۪نٛٹَس أپیٖل، بہٕ ترٛاوٕ اِنجیٖنٔرِنٛگ أتی، مےٚ دِیِو گُپن ڈاکٹر۔ کیٛاہ کٔرٕنۍ ہے، أمِس ہا لٲے بہٕ أمۍ کٔر گورمٮ۪نٛٹ، مےٚ ووٚنُے نہٕ بِچارَن۔ یہِ چھُ وَنان بیٚیہِ تی، ہے، ٹایمٕے ضایع کَران، نیر۔ گۄڈٕ بوز، گۄڈٕ بوز، اَدا بوز کَتھ، بوز کَتھ۔ بوز گۄڈٕ۔ اَدا کَتھ بوز کَتھ۔ اچھا، گۄڈٕ بوز کَتھ۔ اَدا گۄڈٕ بوز کَتھ۔ اَدا بوز، اَدا، اے برادر، کَتھ بوز، برادر، کَتھ بوز۔ ٹَس نہ یہِ لوگمُت ییٚتہِ۔ اے برادر، وٕچھ دٔلیٖل کیٛاہ چھِ۔ وَن۔ بہٕ چھُس میٖڈیاہَس منٛز، کیٛاہ چھُس؟ اچھا۔ بہٕ چھُس اِنٹروِو کَران۔ میٖڈیا وول وَنہِ ہا اَپُز؟ یہِ چھِ اَتہِ، میٖڈیا وول ہیٚکہِ ہا اَپُز ؤنِتھ؟ بروسہٕ تہِ چھِنہٕ کینٛہہ۔ اچھا، تُہۍ چھِو أہنٛدے کَنہِ وۄنۍ گژھان۔ وٕچھ سا برادر، ییٚمِس نہ، برادر بوز۔ وٕچھ سا۔ أمۍ ووٚن، تُہۍ کیٛاہ کَران؟ دوٚپمَس، ڈاکٹری۔ ییٚمۍ ووٚننَس، بہٕ چھُس کَران اِنجیٖنٔرِنٛگ۔ ٹھیٖک۔ مےٚ دوٚپمَس، مےٚ چھُ بَنُن ڈاکٹر۔ یہِ چھُ دَپان کیٛاہ تام گُپن ڈاکٹر۔ ییٚمِس أمۍ ووٚننَس، مےٚ چھُ کَرُن اِنجیٖنٔرِنٛگ۔ گُپن ڈاکٹر، بہٕ کیٛاہ یہِ چھُ دَپان، ژےٚ ترٛٲو بِلکُل ٹھیٖک۔ یہِ چھُ وَنان، ژٕ وٕچھ، یورٕ چھُ وَنان، بہٕ چھُس کَران اِلیکٹرٛک، یہِ چھُ وَنان، أمۍ ترٛٲو اِلیکٹرٛک، یہِ چھُ وَنان اورٕ گُپن۔ گُپن ڈاکٹر چھِنہٕ عٲب کینٛہہ، مگر وَنان کیٛاہ؟ أمِس چھِ وَنان اورٕ اَکھ کَتھ، چھُ وَنان بیٛاکھ۔ پَنٕنۍ پَنٕنۍ، پَنٕنۍ اے برادر، اچھا، اچھا، ژٕ بیٚہہ ییٚتہِ، وٕچھ بہٕ کیٛاہ وَنہٕ۔ اچھا، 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 برادر، کَتھ سا کَر۔ گُپن یی گُپن ڈاکٹر کیٛاہ؟ اَدا بٔنِو کۄکرِ ڈاکٹر تیٚلہِ، کۄکرَن آسِو علاج کَران۔ تی وَنان یہِ کۄکَر ڈاکٹر۔ برادر، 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 بوز، کۄکرَن خٲطرٕ چھُنہٕ ڈاکٹر۔ بوز، برادر۔ کۄکرَن خٲطرٕ چھُنہٕ ڈاکٹر کِہیٖنۍ۔ وٕچھ سا برادر، أسۍ وَنو اَپُز۔ أسۍ کَرو ٹھیٖک۔ کر کیمرہ بنٛد، کر۔ اچھا، یَوَے بَنہِ، یَوَے نَیہِ، یَوَے نَیہِ۔ نَیہِ وَنہٕ حظ بہٕ؟ نَیہِ وَن حظ۔ تۄہہِ کیٛاہ چھُو وَنُن؟ بہٕ وَنہٕ اَصٕل پٲٹھۍ۔ یہِ چھُ مےٚ ووٚن، مےٚ چھُ بَنُن ڈاکٹر، مگر سُہ اِنسان ڈاکٹر۔ اچھا۔ تۄہہِ کیٛاہ چھُو وَنُن؟ اِنجیٖنَر۔ کۄکرِ ڈاکٹر۔ تۄہہِ؟ مےٚ چھُ نیٖٹ کالِفاے کَرُن۔ اچھا، تۄہہِ چھُو نیٖٹ، برادر کٔرۍزیو صاف۔ تۄہہِ چھُو نیٖٹ کَرُن۔ آ، ژےٚ؟ ۂج ڈاکٹر۔ مےٚ ووٚن 50,000 لَٹہِ، بہٕ چھُس کَران اِلیکٹِرٛکَل اِنجیٖنٔرِنٛگ۔ اے، اچھا، اِلیکٹِرٛک، یہِ چھُ تھوڑا نٔے رِپورٹ۔ یہِ کیٛاہ چھُ وَنان؟ ۂج ڈاکٹر، کۄکَر ڈاکٹر، گُپن ڈاکٹر۔ 25,000 لَٹہِ ووٚن مےٚ۔ اچھا، اچھا، برادر، اچھا، بس، برادر۔ کر ژٕ بنٛد، یہِ چھُ تی وَنان، تی کۄکَر ڈاکٹر۔ اچھا، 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 یہِ کَرو أسۍ ییٚتی وۄنۍ بنٛد۔ بہٕ دِمہٕ اینڈٕچ نِوٕز اَکھ تہٕ بہٕ چھُس کران گورمٮ۪نٛٹَس اپیٖل، یِتھۍ نفر چھِ، یِم ییٚتہِ سٹوٗڈنٛٹ ژور چھِ، یِتھۍ سٹوٗڈنٛٹ گژھن نہٕ کِل ژھٕننہِ کٔرِتھ۔ مایِک مہ ژَٹ، مایِک مہ ژَٹ، بوز، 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 بوز۔ یہِ چھا پرینک؟ یہِ چھا پرینک؟ یہِ چھا پرینک؟ یہِ چھا پرینک ویٖڈیو؟ مطلب، یہِ کُس پرینک چھُ؟ یوٗتاہ مطلب، یہِ چھُ کیمرا چھُ پبلِک۔ یہِ چھُ چٲنِس پرینک، پرینک، کیٛاہ چھُ چٲنِس پٮ۪ٹھ آمُت؟ أسۍ ہا یوٗٹیوٗبر، کیٛاہ چھِ؟ یہِ چھُ پرینک ویٖڈیو چلان۔ بہٕ وَنہٕ تۄہہِ یہِ۔ ژٕ ؤنۍ زِ گۄڈٕ پرینک چھُ کینٛہہ، أسۍ کَرو نہٕ یُتھ یہِ ورتاو ییٚتہِ۔ بھیا، کیمرا تھٲیِو تُہۍ بنٛد، ویٖڈیو کھٲلۍزیو نہٕ۔ گۄڈٕ نہ چھُنہٕ۔ اچھا، وۄنۍ کھالو أسۍ ویٖڈیو، وۄنۍ لٔج محنت۔ ہے، نہ، تۄہہِ اوسوٕ نا کم سے کم تھوڑا وَنُن توتہِ گۄڈٕ۔ یہِ چھُ رِیَل پرینک۔ ژٕ بَنَکھ اَصٕل ڈاکٹر۔ وَل، کینٛہہ چھُنہٕ، وَل سا۔ اِنشاءاللہ، ویٖڈیو کَرو أسۍ اَپلوڈ۔ کٔرِو، کٔرِو، کٔرِو۔ کَرو ویٖڈیو اَپلوڈ؟ کٔرِو، کٔرِو اَپلوڈ، پرینک۔ آ، تُہۍ کَتہِ چھِو روزان؟ گاندربل۔ اچھا، ویٖڈیو کَرو أسۍ اَپلوڈ۔ چلو، کٔرِو اَپلوڈ۔ وَلہٕ، ٹھیٖک چھُ۔ دِلَس ما لوٚگوُ؟ نہ، نہ، چلو، چلو۔ چلو، کینٛہہ چھُنہٕ، تھٲیِو۔ توتہِ چھُ آسان۔